بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، تُہۍ کٔڑِو پیج نمبر 44، یتھ سبقس ناو چھُ ماحول تھاوو صاف۔ چوٗنٛکہِ سبق مۄکلو أسۍ پٔرِتھ، آز کرو أسۍ امِچ مشق۔ پٔرِو تہٕ لیکھِو۔ فصل، یُس تہِ أسۍ زٔمیٖنَس منٛز وۄپداوان چھِ، رازما، مکٲے، دانہِ، کٕنٕک، اَتھ وَنو أسۍ فصل۔ ژھۄٹھ، یہِ تہِ گَرو منٛز ژھۄٹھ نیران چھِ، کوٚش نیران چھُ، ویسٹ مٹیٖریل، سبزی ہُنٛد ژھۄٹھ تہٕ ژھٮ۪ٹھ۔ پالیٖتھیٖن گوٚو موم جام، پلاسٹک، تُہۍ وٕچھِو پننٮ۪ن گرن منٛز کۭتیاہ پلاسٹک چیٖز چھِ أسۍ استعمال کران۔ بالٹی چھِ پلاسٹکٕچ، دنٛدٕ بُرُش چھِ أسۍ پلاسٹک، صابنہِ ڈبہٕ چھِ أسۍ پلاسٹک، سرٛان کرنہٕ خٲطرٕ بالٹی پلاسٹک، واریاہ چیٖز چھِ یِم سانٮ۪ن گرن منٛز پلاسٹک چیٖز چھِ۔ اوٚنٛد پوٚک گوٚو یہِ اَسہِ ماحولس منٛز چھُ اوٚنٛدۍ پٔکۍ پننٮ۪ن گرن، پننٮ۪ن گامس أنٛدۍ پٔکۍ۔ سوال نمبر 2 چھُ، قدرتی ماحولس کُس کُس چھُ دُشمن؟ ڈبو منٛز ژٲرِو جواب تہٕ لیکھِو کاپی پٮ۪ٹھ۔ یُس قدرتی ماحول چھُ، امیُک دُشمن کُس کُس چھُ؟ یُس اَسہِ سبقس منٛز پوٚر۔ صاف ہوا، یہِ چھُنہٕ ماحولُک دُشمن کینٛہہ۔ روٗد چھُنہٕ ماحولُک دُشمن کینٛہہ۔ دٕہ چھُ ماحولُک دُشمن۔ وَن گوٚو جنگل، یہِ چھُنہٕ ماحولُک دُشمن کینٛہہ۔ شیٖن، یہِ چھُنہٕ ماحولُک دُشمن کینٛہہ۔ باغ، دٔریاو، پالیٖتھیٖن چھُ یہِ ماحولُک دُشمن، تِکیٛازِ یہِ چھُنہٕ زٔمیٖنَس منٛز نہ ہۄژان تہٕ نہ سڑان۔ جاناوار چھِنہٕ کینٛہہ۔ پلاسٹک، یہِ تہِ چھُنہٕ زٔمیٖنَس منٛز ہۄژان تہٕ سڑان۔ واو تہٕ بال، یِمو منٛز چھِ دٕہ، پالیٖتھیٖن تہٕ پلاسٹک ماحولُک دُشمن۔ سوال نمبر 3 چھُ، مثال وٕچھِتھ بنٲیِو نٔوۍ لفظ۔ نوٗن الف نا چھُ ییٚتٮ۪ن، پتہٕ چھُ صاف گوٚو ناصاف، یِتھَے کٔنۍ چھُ ناکار، نا ییٚلہِ رلاوُن، یہِ بنہِ ناکار، ناکارٕ۔ یِتھَے کٔنۍ چھُ نا پلس شاد، یہِ بنہِ ناشاد۔ جواب لیکھِو، ماحول کیٛاہ گوٚو؟ سوال نمبر ژوٗرِم چھُ لیکھِتھ، ماحول کیٛاہ گوٚو؟ ماحول کیٛاہ گوٚو؟ یہِ زَن سبقس منٛز اَسہِ پوٚر، ماحول گوٚو اوٚنٛد پوٚک۔ ماحول گوٚو اوٚنٛد پوٚک، یہِ تہِ سٲنِس أنٛدۍ پٔکِس منٛز چھُ، ہوا، آب، کُلۍ کٔٹۍ، چاروٲے، یہِ سورُے گوٚو ماحول۔ ہوا کَمہِ سۭتۍ چھُ ناصاف گژھان؟ یُس ہوا چھُ، یہِ کَمہِ سۭتۍ چھُ ناصاف گژھان، گنٛدٕ گژھان؟ کارخانن تہٕ گاڑٮ۪ن ہٕنٛدِ دٕہ سۭتۍ چھُ ہوا ناصاف گژھان۔ یُس کارخانن تہٕ گاڑٮ۪ن ہُنٛد دٕہ چھُ، کارخانو تہٕ گاڑیو منٛز یُس دٕہ چھُ نیران، اَمہِ سۭتۍ چھُ ماحول گژھان ناصاف۔ سوال نمبر ترٛیٚیِم چھُ، کُس چیٖز چھُنہٕ زٔمیٖنَس منٛز ہۄژان تہٕ گلان؟ یہِ زَن تۄہہِ وٕنۍ پوٚروٕ، ماحولُک دُشمن تہِ پوٚروٕ تۄہہِ۔ کُس چیٖز چھُنہٕ زٔمیٖنَس منٛز ہۄژان تہٕ گلان؟ پالیٖتھیٖن تہٕ پلاسٹک چھُنہٕ زٔمیٖنَس منٛز ہۄژان تہٕ گلان۔ پالیٖتھیٖن یا پلاسٹک چیٖز یُس أسۍ زٔمیٖنَس منٛز ترٛٲوِتھ چھِ ژھٕنان، یہِ نہ چھُ ہۄژان تہٕ نہ چھُ یہِ گلان۔ سوال نمبر چھُ ژوٗرِم، جانورن ہُنٛد کیٛاہ فٲیدٕ چھُ؟ جانور یِم چھِ، یِہُنٛد کیٛاہ فٲیدٕ چھُ؟ جانورن ہُنٛد فٲیدٕ چھُ، یِم چھِ سون اوٚنٛد پوٚک صاف تھاوان، یِم چھِ سون اوٚنٛد پوٚک، یہِ ماحول صاف تھاوان۔ تہٕ بیٛاکھ سوال چھُ، آب کِتھ پٲٹھۍ روزِ صاف؟ یہِ چھُ بیٛاکھ سوال پوٗنٛژِم، آب کِتھ پٲٹھۍ روزِ صاف؟ یُس اَسہِ آب چھُ، یہِ کِتھ پٲٹھۍ روزِ صاف؟ ژھۄٹھ تہٕ ژھٮ۪ٹھ کۄلَن منٛز نہ ترٛاونہٕ سۭتۍ ہٮ۪کو أسۍ آب صاف تھٲیِتھ۔ یُس أسۍ ٹاٹھیو بچو ژھۄٹھ یا ژھٮ۪ٹھ چھِ نیران، یہِ اگر نہٕ أسۍ کۄلَن منٛز ترٛاوو، اَمہِ سۭتۍ ہٮ۪کو أسۍ آب صاف تھٲیِتھ۔ مثال نمبر پوٗنٛژِم چھُ، سوال نمبر پوٗنٛژِم چھُ، مثال وٕچھِتھ بنٲیِو نٔے لفظ۔ مثال چھُ اورَے دِتھ، واو نوٗن وَن نَن، واو نوٗن نہ، نوٗن نہ، وَنَن۔ ییٚتٮ۪ن بناوو أسۍ کیف، نوٗن تہٕ نوٗن گوٚو کَنَن، گَنَن۔ یِتھَے کٔنۍ چھُ دَنَن، یِتھَے کٔنۍ چھُ پَنَن، پَنَن۔ تہٕ یہِ اوس أزیُک سبق، ماحول تھاوو صاف، اَمِچ مشق۔ یِتھ کٲٹھۍ ووت یہِ سبق اَنٛد۔ مےٚ چھِ اُمید کہِ تُہۍ تٲرِو یِم سوال پننہِ کاپی پٮ۪ٹھ بَڑٕ اَصٕل پٲٹھۍ تہٕ بیٚیہِ کٔرِو یاد۔ شُکریہ۔